بسم اللہ الرحمن الرحیم ڈاٹھو بچو تھٲیِو سا جانہ نظر. آز گوٚو ایٹتھ آف مے 2021. کلاس چھُ تھٲڈ پرٛایمری, سَبجَکٹ کشمیٖری, ٹاپِک چھُ گاٹٕلۍ شُرۍ کیٛاہ گٔے, سَمجھدار شُرۍ, اَصٕل شُرۍ. یہِ چھُ مےٚ لیسَن اَسہِ اوترٕ پوٚرمُت, وۄنۍ کَرو آز أسۍ اَمِکۍ سوال. سوال نمبر اکھ, اَکرمَن کیٛازِ کوٚر نَلکہٕ بنٛد؟ دَپان اَکرمَن یُتھُے آب وُچھ یَلہٕ ضایہِ گژھان تٔمۍ کیٛازِ کوٚر نَلکہٕ بنٛد؟ تِکیٛازِ جواب چھُ تِکیٛازِ آب اوس ضایہِ گژھان, آب اوس گژھان ضایہِ. سوال نمبر زٕ, اشوکَن کیٛازِ کٔر بِجلی بٔتۍ ژھٮ۪تہٕ؟ دَپان اشوک ییٚلہِ کَمرَس منٛز ژاو اَتہِ وٕچھِن بِجلی دَزان, أمۍ کٔر یہِ بٔتۍ ژھٮ۪تہٕ, تٔمۍ کیٛازِ کٔر ژھٮ۪تہٕ؟ جواب چھُ تِکیٛازِ پاوَر اوس ضایہِ گژھان, پاوَر اوس گژھان فضوٗلَس منٛز, ٲس دۄہلہِ چَلان بِجلی بٔتۍ. سوال نمبر ترٛےٚ, اَسلَمَن کیٛازِ کوٚر گیسہٕ مَچہِ ہُنٛد سُچ بنٛد؟ اَسلَم ییٚلہِ کِچنَس منٛز ژاو أمِس آو اَتہِ مُشُک, أمۍ کوٚر رِگُلیٹَر بنٛد, تٔمۍ کیٛازِ کوٚر؟ جواب چھُ تِکیٛازِ گیس اوس لیٖک گژھان, گیس اوس لیٖک گژھان. أمۍ تٔرۍزیو بہٕ جانا کاپی پٮ۪ٹھ, ٹھیٖک چھا؟ او کے جی.